باسان مےٚ یہِ کَتھ وَنٕنۍ کہِ أسۍ پٔکۍ اَکہِ ترٛاسدی منٛز۔ اَکھ ٹریجڈی گٔے اَسہِ یَتھ دۄہَس پٮ۪ٹھ، 19 جنوری 1990۔ یِژھ ترٛاسدی چھُ مےٚ باسان، دُنیاہَس منٛز آسہِ نہٕ کانٛہہ تِژھ جاتی، تِژھ کانٛہہ گرُپ آف پیٖپٕل یِمو یہِ برداشت آسہِ کوٚرمُت یا ویتروومُت آسہِ۔ تَمیُک زَن اَصلی موٗل وجہ چھُ، موٗل وجہ چھُ کہِ سٲنۍ ہِسٹری چھِ یہِ۔ یہِ گوٚو نہٕ اَسہِ 19 جنوری 90یَس منٛز گوٚو فار the first time. اَمہِ برونٛٹھ تہِ ٲسۍ ییٚتہِ واریاہ گھٹنایہِ گٔمژٕ کٔشیٖرِ منٛز۔ کیٛازِ أسۍ ٲسۍ اَکھ سٮ۪ٹھاہ لۄکُٹ اَکھ ماینارٹی گرُپ بنیومُت، مگر یہِ گرُپ اوس بنیومُت، یہِ اوس ریزیلینٹ گرُپ۔ أمۍ گرُپن مٲنۍ نہٕ ہار زٕہٕنۍ۔ ہر ساتہٕ ووٚنُکھ اَسہِ، یُس زَن ییٚتہِ مُسلِم میجارٹی پَتہٕ آیہِ، ہر ساتہٕ ووٚنُکھ اَسہِ، تۄہہِ چھُو چانس، تُہۍ بٔنِو مُسلمان، روٗزِو خۄش۔ اَکھ وقت وَنو تۄہہِ بہٕ، ییٚمہِ ساتہٕ سکندر بُدھ سُنٛد وقت آو، سُہ اوس بڈشاہ سُنٛد مول۔ بڈشاہ چھُ سُہ، ییٚمۍ أسۍ واپس پتہٕ أنۍ۔ تَتھ کیٛاہ کارن ٲسۍ، سُہ چھُ اَکھ نوٚو ہِسٹری منٛز ٹاپِک اَکھ۔ مگر سکندر بُدھ چھِ گژھان، یِم زَن سو کالڈ، یِم زَن صوٗفی وَنان چھِ۔ تَمہِ وقتہٕ اوس صوٗفیَن ہُنٛد اَکھ بوٚڑ بارٕ اَکھ گرُپا اَکھ اور آمُت ایران پٮ۪ٹھ، توران پٮ۪ٹھ، افغان پٮ۪ٹھ، اور اسلام پھٲلاونہٕ خٲطرٕ۔ آرمی کٔر یِمو استعمال، فوج آو استعمال کرنہٕ اَتہِ کنورشن کرنہٕ خٲطرٕ۔ تَمہِ پتہٕ لوگُکھ یُس زَن مُسلمانن ہُنٛد میتھڈ یَتھ یَتھ جایہِ کران، پتہٕ چھِ یِم جزیہِ لاگان، یُس نان مُسلِم آسہِ، یُس نہٕ اسلام قبوٗل کرِ، تٔمِس چھِ یِم زِج لاگان۔ کٲشِر پٲٹھۍ چھُ تَتھ ناو زِج۔ چھُ وٲرڈ جزیہ، انگلش منٛز وَنان تَتھ پول ٹیکس۔ یہِ پول ٹیکس اوس 4 تولہٕ سۄن۔ یُس اِنسان یہِ 4 تولہٕ سۄن، پتہٕ 8 تولہٕ رۄپھ، اگر نہٕ سُہ ہیٚکہِ ہے دِتھ، سُہ بَنیو مُسلمان۔ کُس آسہِ تَتھ وقتَس منٛز یُس زَن اَمہِ قٕسمُک جزیہ ہیٚکہِ ہے دِتھ؟ یِم سٲری میتھڈس استعمال کٔرِتھ تہِ اَکھ چھۄکھ درٛاے اَتہِ۔ یہِ چھۄکھ ترٛٲوِو۔ یِمو کوٚر یَپٲرۍ چھِ زَن یہِ بَٹوٹَس چھِ آسان، اَتھ چھِ وَنان بَٹہٕ اَصلی۔ اَپٲرۍ ٲسۍ یِم ژَلان، یِم کیٛاہ ہٮ۪تھ ژٔلۍ؟ یِم ژٔلۍ کِتابہٕ ہٮ۪تھ۔ یِمَن کَتھَن تَل تھٲومَژ کِتابہٕ، شریٖوَر چھُ لیکھان۔ تہٕ یِم ہسا یُتھُے یِم لوٗکھ، یُتھُے ہسا یِم ژٔلۍ، کِتاب ہسا آسہٕ اَتہِ یِژٕ، یِمو ہسا تھاوِ تِم بیٚگَن منٛز کِتابہٕ، یا تھٲوِکھ کَتھَن تَل کِتابہٕ تہٕ ژٔلۍ۔ پنڈت جیا لال کول چھُ پننہِ کِتابہِ منٛز کشمیٖری پنڈت تَتھ منٛز لیکھان، ییٚمہِ ساتہٕ ہسا یِم ژٔلۍ، یِم کِتابہٕ ہٮ۪تھ، یِمن ہسا اوس باسان زَن چھِ ورلڈ نالیج یۄس زَن چھِ، یُس زَن دُنیاہُک گیان وِگیان چھُ، زَن چھِ یِمے اَمِکۍ کسٹوڈینز۔ یہِ چھُ یِمنٕے ذِمہٕ کھوٚتمُت یہِ بچاونہٕ خٲطرٕ، مگر یِم کِتابہٕ ہٮ۪تھ ژٔلۍ۔ تَمہِ پَتہٕ آو پَتہٕ واریاہ دور چھِ یِوان، ہر ساتہٕ ووٚن، دِتُکھ اَسہِ یہِ چانس، تُہۍ بٔنِو مُسلمان، you are free to live here, you are safe here. مگر یۄس یہِ چھۄکھ سٲنۍ چھِ ہِندُستانَس، یِمو کوٚر نہٕ زانٛہہ کَتھ مٲنۍ، یِمو کوٚر دۄکھ برداشت، تکلیٖف برداشت، ترٛاسدی برداشت، تہٕ ژٔلۍ روٗدۍ زِندٕ۔ بیٚیہِ یُس زَن یہِ بَٹہٕ ناو چھُ، یَتھ بٔٹِل أسۍ وَنان چھِ، یہِ تھٲو اَسہِ زِندٕ۔ اَتھ یُس زَن خطرٕ اوس، یہِ ما گژھِ ہے ختم، یہِ ما گژھِ ہے ڈایلیوٗٹ، یہِ ما گژھِ، اَتھ ما گژھِ ہے کُنہِ قٕسمُک ڈِمِنِشن، سُہ ڈِمِنِشن گوٚو نہٕ، ڈایلیوٗشن گوٚو نہٕ، کانٛہہ چیٖز گوٚو نہٕ ختم۔ اَسہِ منٛز چھِ کینٛہہ لُکھ، اَتھ چھِ أسۍ انگریزی پٲٹھۍ وَنان سیلف فلیجلیشن، پانَس والان پانے مُسلہٕ۔ اَکھ گٔے سیلف انٹروگیشن، پننِس پانَس پرٛژھُن، ہے، مےٚ وٲتۍ وۄنۍ 20 ؤری نٮ۪بر، مےٚ کیٛاہ روو، مےٚ کیٛاہ سونٛچ، مےٚ کیٛاہ چیٖز گٔے، کَتھ منٛز روٗزٕم کٔمی، کَتٮ۪تھ روٗدُس بہٕ دوٚر؟ اَتھ چھِ وَنان سام ہیٚنۍ، اَتھ چھِ وَنان سیلف انٹروگیشن۔ یہِ تہِ لوٗکھ چھِنہٕ سیلف انٹروگیشن کران، یِم چھِ کران سیلف فلیجلیشن۔ ہے، گوٚو نا سورُے ختم، سورُے، وۄنۍ کیٛاہ وَنو؟ سوال چھُ، ییٚمہِ ساتہٕ اَسہِ یِم چھِ ہِسٹارِکَل فورسٕز ییٚلہِ آپریٹ کران چھِ، تَتھ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ اَسہِ دیُت تَتھ ریسپانس۔ سون ریسپانس یُس اَتھ اوس، سُہ اوس historical response. Because of being a very small minority group, we left the place only to save ourselves, save our culture, save our generation, save our future. بیٚیہِ گٔے بیٛاکھ کَتھ، یۄس زَن بھارتَس منٛز اَکھ سرکار بَنیمٕژ ٲس، اَمہِ سرکارِ دیُت اَسہِ ساروی کھۄتہٕ دھوکہٕ، بوٚڑ دھوکہٕ، بِٹریل۔ أسۍ ٲسۍ، کیٛازِ اَکھ لۄکُٹ گرُپا اوس اَکھ، یِمَن آیہِ نہٕ سیفٹی یی دِنہٕ، نہ یِمَن سٮ۪نس آف سیفٹی کرٛیٹ کرنہٕ۔ یِم ترٛٲوِتھ۔ مگر بَٹہٕ گوٚو نہٕ یِم چیٖز ہے، أمۍ ترٛٲوۍ أسۍ تہٕ پَتہٕ کیٛاہ مۄکلیو؟ بَٹہٕ چھُ سُہ بَٹہٕ، یُس بَٹہٕ یہِ سَمجِتھ تہِ کران چھُ پَنٕنۍ جاے، پَنٕنۍ پوزِشن چھُ کران یہِ سُرَکشِت تھاوان، محفوٗظ تھاوان، بیٚیہِ برونٛٹھ کُن پَکان۔ اَسہِ ییٚمہِ ساتہٕ 90س منٛز یور آیہِ، اَسہِ اوس یکدم سارنٕے سام۔ تَمہِ ساتہٕ ووٚن اَسہِ، اَسہِ توٚر وۄنۍ فِکرِ کٔشیٖرِ منٛز کیٛاہ چھِ سٲنۍ کنڈِشن، سٲنۍ اوستھا کیٛاہ چھِ تَتہِ۔ أسۍ ہٮ۪کو نہٕ أسۍ اَتھ مُسلِم میجارٹی سۭتۍ وۄنۍ روٗزِتھ۔ یُس زَن اَکھ بھاونا چھےٚ، سۄ آسہِ تہٕ یکجا روزنٕچ۔ یُس اگر کانٛہہ گرُپ اَسہِ ڈِناے کَرِ یہِ، we are not bound to live with them. We are not ready to live with them. And then we gave a program like Homeland, اَسہِ دِیِو سا پَنٕنۍ جان دِیِو سا۔ اَسہِ سوٗنٛچ پننہِ پوزِشن پٮ۪ٹھ سٲنۍ کنڈِشن کیٛاہ چھِ، پتہٕ فیوٗچرٕ خٲطرٕ بنوو اکھ پروگرام پننہِ خٲطرٕ۔ اس لیے سُہ پروگرام نظرِ تل تھٲوِتھ چھُ سارنٕے اَسہِ یہِ کوٗشِش کرٕنۍ کہِ أسۍ ہسا یُس زن کانٛہہ چیٖز اَسہِ روو، سُہ ژھانٛڈو أسۍ، یُس چیٖز اَسہِ نِش چھُ، سُہ تھاوو سُرَکشِت تہٕ برونٛٹھ پَکو۔ اَسہِ چھُ ہمیشہِ نظر پَتھ کُن تھاوٕنۍ، سُہ وٕچھُن تَتہِ کیٛاہ روو اَسہِ، پَتہٕ برونٛٹھ کُن نظر تھٲوِتھ وٕچھُن برونٛٹھ کُن أسۍ کیٛاہ ہٮ۪کو اِن فیوٗچر کٔرِتھ۔ فیوٗچر سانہِ خٲطرٕ home land, we are for home land, each one of us. Thank you very much.